السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دَپان، چِلے کلان، چِلے کلان، اے ویتلِس چِلے کلان ہٕنٛز مٲج۔ دَپان چِلے کلان مٲج۔ دَپان چِلے کلان مٲج۔ دَپان تۭر چھِ سَکھ۔ وَندٕ آو۔ وَندَس کیٛازِ پیوٚو وَندٕ ناو؟ تۄہہِ چھُو پَے، اَتھ چھِنہٕ وَندٕ وَنان، اَتھ چھِ وَنان وَندٕ۔ وَندٕ، وَندٕ۔ اَتھ کیٛاہ چھِ وَنان؟ وَندٕ۔ اَتھ چھِنہٕ وَنان وَندٕ، اَتھ چھِ وَنان وَندٕ۔ تَلپوٚت گژھِ رَلُن أنٛدرٕ، رَلُن۔ وَندٕ۔ کیٛازِ؟ تِکیٛازِ أمۍ سُنٛد سفر چھُ آسان 4 رٮ۪تن، نومبر، دسمبر، جنوری، فروری، مارچ پٮ۪ٹھ پتہٕ وُشنیر گژھان رژھ کھنٛڈ رژھ کھنٛڈ، آبس پٮ۪وان تیٚنٛگُل۔ توے چھُ پٮ۪وان اَتھ ناو وَندٕ، وَندٕ نہٕ وَندٕ۔ بوٗزوا؟ یَتھ منٛز چھِ فتنہٕ فساد زیادٕ وۄتھان۔ سۭتی چھِ أمِس بیٛاکھ بوے سۭتۍ پتہٕ یِوان، یُس پتہٕ کَن، کوٚٹھۍ، نَکوٲرۍ، کَنہٕ پھٮ۪تھ، کھۄر وۄزلاوان چھِ۔ ٹیٚنٛگۍ وۄزلاوان چھِ۔ یَتھ پیوٚو ناو چارہ۔ نہ، چِلے کلان، کلان۔ یہِ کیٛاہ چھُ ناو اَتھ؟ چِلے کلان۔ زیٹھرٲیِتھ وَنُن یہِ۔ چِلے کلان، کلان۔ یہِ چھُ زیٹھرٲیِتھ وَنُن۔ کیٛازِ؟ أمۍ سُنٛد سفر چھُ 40 دۄہَن۔ یہِ چھُ آسان وُلٹہٕ خطرناک۔ وَنہٕ تۄہہِ بہٕ، یہِ کیٛازِ چھُ زیٹھرٲیِتھ پٮ۪وان وَنُن؟ وَنہٕ بہٕ تۄہہِ بہٕ مِثال۔ ییٚتہِ چھِ کٲنٛسہِ آلو کران، اگر سُہ پانَس نِش 40، 50 فُٹ دوٗر چھُ آسان، سپوز، یو عرفاتا ہے، یعنی کہِ یہِ چھُ دوٗر، أمِس چھُ پٮ۪وان کَرُن ہے۔ اگر یہِ نزدیٖک آسہِ، عرفاتا ہیو، عرفاتا ہیو، یہِ چھُ نزدیٖک۔ یِتھَے کٔنۍ چِلے کلان، أمِس چھُ زیوٗٹھ قدم یَتھ دھرتی پٮ۪ٹھ، سانہِ یَتھ کٔشیٖرِ پٮ۪ٹھ، 40 دۄہَن پٮ۪ٹھ۔ یِتھَے کٔنۍ وَندٕ، أمۍ سُنٛد چھُ زیوٗٹھ قدم 4 رٮ۪تَن پٮ۪ٹھ۔ تَوَے وَندٕ، وَندٕ۔ وۄنۍ مےٚ کیٛاہ سَمجھ۔ وَندٕ چھُ یِوان زیادٕ پَہمَتھ فِتنہِ ہٮ۪تھ۔ ؤنِو تُہۍ، فِتنَس تہٕ وَندَس اَتھ نَے واسطے چھُ کانٛہہ؟ چھُ واسطہٕ۔ یَتھ وَنان کانٛگٕر۔ یہِ چھُ نارٕ تہِ کران، یہِ چھُ زنٛگہٕ وۄزلاوان، زیادٕ پَہمَتھ چھُ یہِ زیادٕ ڈوٗرۍ دَزان ییٚمہِ کانٛگرِ سۭتۍ۔ یَتھ وَندَس گژھن پرٛٲنی پَلو لَگاوٕنۍ زیادٕ، اگر دَزَن تہٕ أنٛدری دَزِ۔ دَپان، آمتاب مُشُک آو، ییٚلہِ وَنان چھِ کانٛہہ کٲنٛسہِ، "آمتاب مُشُک آو، تَلہٕ اَتہِ دِ نظر۔" اَتہِ تُلان پھٮ۪رَن تھوٚد، اَتہِ آسان۔ سَمٕجھ او؟ سَمٕجھ او؟ اَتہِ آسان 6 ہَتَن ہٕنٛز نٔو شٲلۍ لٲجمٕژ۔ مےٚ ییٖژاہ ڈوٗرۍ تہِ منٛزَے دَزان۔ مےٚ سۭتۍ چھُ گوٚمُت واریاہ لَٹہِ۔ بیٛاکھ چیٖز، یَتھ منٛز چھِ زیادٕ فتنہٕ فساد اَمہِ موٗجوٗب وۄتھان، تِکیٛازِ ییٚلہِ اِنسان بیٚہہ گوٚو، ییٚتہِ ما چھُ کارا بارا آسان وَندَس، پَتہٕ کیٛاہ چھِ کٲم گژھان؟ بیٖٹھۍ کُٹھٮ۪ن منٛز دربارَس، تُلُکھ ہُمۍ سُنٛد ٹاپِک، ییٚمۍ سُنٛد ٹاپِک، ووٚتھ فتنہٕ، ووٚتھ گَرَن منٛز فتنہٕ۔ چھُنہ آنچارے آسان کھیوٚن، یہِ آنچار ہاکھ آسان کھیوٚن، یِم چھِ گٲڑۍ تَتان، ٹٮ۪ٹھان۔ پَتہٕ چھِ یِم اَکھ أکِس پٮ۪ٹھ حٲوی گژھان۔ یَتھ منٛز چھِ کانٛگرِ ہُنٛد استعمال زیادٕ پَہمَتھ گژھان۔ وُشنیر خٲطرٕ نہٕ کینٛہہ، لڑایہِ جھگڑٕ خٲطرٕ۔ وۄنۍ اگر معموٗلی کٲنٛسہِ سۭتۍ تیز کلام گوٚو، وَندَس گژھِ نہٕ زیادٕ پَہمَتھ تیز کلام کٲنٛسہِ سۭتۍ کَرُن کینٛہہ، تِکیٛازِ أمِس چھُ گرم گرم ہتھیار آسان کانٛگٕر۔ کانٛگٕر۔ پَتہٕ گوٚو چِلَے کلان۔ یہِ چھُ ٹیٚنٛڈۍ وۄزلاوان تہٕ زنٛگہٕ زالان۔ یہِ چھِ بٔڑۍ تِم نقشہٕ، تِم بٔڑۍ بٔڑۍ، سُہ 5 رۄپیہِ پرٛون اوسوا وٕچھمُت، سُہ پرٛون 5 رۄپیہِ، یَتھ تِم واریاہ تِم ٲسۍ نقشہٕ آسان، ٹرٛیکٹر، پَتہٕ زٔمیٖن واریاہ واریاہ تِم زیٖٹھۍ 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 تِم بیرٕ ہِش کھٔلۍ کھٔلۍ، تِمَے بیرٕ چھِ کھالان یِم زنٛگَن۔ بیٚیہِ چھِ پَیی کَپٲرۍ کَپٲرۍ چھِ کھالان۔ چلو، بہٕ وَنہٕ وۄنۍ تۄہہِ اَکٕے کَتھ، دِلَس پٮ۪ٹھ ہیٚزیو نہٕ میون ویٖڈیو کِہیٖنۍ۔ اگر کُنہِ جایہِ آسہِ غلطی گٔمٕژ، اِنسان چھُ غلطیَن ہُنٛد پُتلہٕ، تَتھ گژھِ معٲفی دِنۍ۔ معٲفی دِنہٕ وول چھُ گۄڈٕ خۄداے، مگر تَتھ گژھِ درگُزر کرُن، اگر کُنہِ جایہِ آسہِ غلطی گٔمٕژ۔ سٲرسٕے وَنہٕ بہٕ اَکٕے کَتھ، وَندَس گژھن زیادٕ پَہمَتھ پَلو لَگاوٕنۍ، أنٛدرٕ ٲسِو زیادٕ پَلو لَگاوان یوٗت تیوٗت، تِکیٛازِ یہِ چھِ وَندٕ، أمۍ چھَنہٕ مونمُت بٔڑِس بَبہٕ سُنٛد کِہیٖنۍ۔ یہِ چھُنہٕ مانان بٔڑِس بَبہٕ سُنٛد کِہیٖنۍ۔ کانٛگٕر تہِ کوتاہ مدد کَرِ پَتہٕ؟ یہِ چھُ خوٗن ژَہان۔ کانٛگٕر کٔر ایوایڈ یہِ زیادٕ پَہمَتھ، آبہٕ بوتلٕے رٔٹ۔ کانٛگٕر مہٕ تُپ زیادٕ کِہیٖنۍ، آبہٕ بوتلٕے رٔٹ۔ پَلوَن لٲگۍ جان، گرم ترٛیش چے۔ ہارٹ اَٹیک گژھنَس چھِ زیادٕ خطرٕ آسان یَتھ وَندَس، تِکیٛازِ آز چھُ منفی چلان۔ اگر تۄہہِ میون ویٖڈیو کُنہِ تہِ اینگلہٕ پسند آو، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر پننٮ۪ن دوستن تام۔ میٲنۍ چینل کٔرۍزیو سبسکرائب، سۭتۍ سۭتۍ دبٲوزیو بیل آیکن، سُہ تھٲوزیو آلس پٮ۪ٹھ۔ دِیِو پننِس بٲیِس اجازت، میلو کُنہِ نیکسٹ ویٖڈیوس پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ۔